وٕنکیٚس چھِ أسۍ موجوٗد ضلعہٕ کۄلگامہِ کِس کُجر علاقس منٛز، اور ییٚتہِ زن اسہِ پٔتۍ کِنۍ تۄہہِ اکھ کُل چھِ نظرِ گژھان، یہِ چھُ برٛنہٕ کُل، اور یہِ چھِ شیخ العالم رحمتہ اللہ علیہ سٕنٛز اکھ زِندٕ کرامات۔ أسۍ ونو زِندٕ کرامات کِتھ کٔنۍ چھِ یہِ، اور ییٚتہِ کٮ۪ن لُکن ہُنٛد چھُ یِہوٚے توٲریٖخ ییٚمہِ کُلہِ کہِ حوالہٕ۔ یہِ چھُ ونُن زِ أمۍ شیخ العالم رحمتہ اللہ علیہن چھُ اردوٗد کوٚٹ دانہٕ منٛز کوٚڑمُت، اور تمہِ پتن چھُن یہِ اردوٗد کوٚٹ ییٚتٮ۪ن درٛوٗنٛٹھمُت، یُس تۄہہِ بالکل نظرِ چھُ گژھان۔ اور امِچ توٲریٖخ چھِ بالکل، یہِ کُل چھُ تقریباً 700 ؤری پرٛون، یُس زن شیخ العالم رحمتہ اللہ علیہ چھُ پننیو اتھو سۭتۍ درٛوٗنٛٹھمُت۔ ییٚمہِ برٛنہٕ کُلِچ توٲریٖخ چھِ یی زِ یہِ چھُ آز برٛونٛٹھ 700 ؤری پرٛون۔ اگرچہِ یہِ آز برٛونٛٹھ 700 ؤری پرٛون چھُ، مگر اتھ چھُ تِتھے کٲٹھۍ آز تہِ پاو نیران، آز تہِ چھُ اتھ بہارس منٛز، سونتس منٛز تِتھے کٲٹھۍ سبزار آسان، یِتھ کٲٹھۍ باقین کُلٮ۪ن روزان چھُ۔ ییٚتہِ کٮ۪ن بُزرگن ہُنٛد چھُ یی ونُن زِ یتھ کُلِس سۭتۍ چھِ اسہِ تِم یادٕ جُڑِتھ، تِم کرامات تہٕ تِم یادٕ، یِم زن وقتس سۭتۍ سۭتۍ یتھ گامس منٛز دۄہراونہٕ یِوان چھِ۔ پتھ ؤیِو، برونٛٹھ لوٗنِو، یہِ کتھ چھِ شیخ العالم رحمتہ اللہ علیہ سٕنٛدِ طرفہٕ، یۄس زن وننہٕ چھِ آمٕژ کُجِرۍ علاقہٕ کہِ خٲطرٕ۔ اور وٕنکیٚس چھُ سُہ مقام تہِ 700 ؤری پرٛون، سُہ برٛین موجوٗد اردوٗد کوٚٹ، یُس زن درٛوٗٹھمُت چھُ شیخ العالم رحمتہ اللہ علیہ سُنٛد۔ تۄہہِ ہاوو یہِ خوٗبصوٗرت منظر، اور یہِ ویڈیو کٔرِو زیادٕ سے زیادٕ شیئر۔ روٗزِو سٲنِس یتھ پلیٹ فارمس سۭتۍ جُڑِتھ، یِم زن سٲنۍ شارٹ سیریز چھِ، یہِ کٔرِو زیادٕ سے زیادٕ شیئر، اور یہِ چینل کٔرِو سبسکرائب تہٕ فالو۔ شُکریہ۔